تِمن چھِ پیٚوان زیادٕ اَتھ مان ژٕ سۄن یِم روح تَتہِ چھِ زیادٕ لاگان گَہان چھَنا یِمَن پیٚوان یِہوے زیور دیُن زیادٕ سایکَل ٲسۍتَن گٲڑۍ ٲسۍتَن یِم کَتہِ اَنہِ غریٖب سۄ دِی أمیٖر مان ژٕ ییٚکیٛاہ کَشمیٖرَس منٛز لٔجِس بہٕ یور اگر یور کیٛاہ سا وَنان کٲنٛسہِ کوٗر نی کانٛہہ تٔمِس چھِنا یورٕ پیٚوان جاداد دِنۍ تِتھَے کٔنۍ چھِ پیٚوان تَتہِ اگر تِمَن جاداد دِم نہٕ تیٚلہِ چھِنہٕ خاندَر کَران کِہیٖنۍ تَوَے أسۍ ٲسۍ نیٚبرٕ یہِ تھوڑا غریٖبی پَہَن اوس تہٕ أسۍ آے تَوَے یور تہٕ اَسہِ اوس خاندان پانَے اَسہِ ٲسۍ تور مول موج ٲس نہٕ کِہیٖنۍ تہٕ بہٕ آیَس خاندَر سۭتۍ پانَے تِمَن ہیٚکِنۍ بَس